از کوٗتاہ چھُ جادوٗ؟ مےٚ چھُ موبایلَس اندرٕے وٕنہِ۔ بہٕ گوٚوُس اوترٕ بٮ۪مارَس أکِس خبرِ صووُر ہسپتال، چھُ بٹہٕ مالنہِ روزان۔ گۄڈٕ ژٔٹٕکھ أمِس کرٛیٖس اَتہِ نوٗرا ہاسپِٹل۔ دوٚپُکھ، أمِس چھِ کیٛاہ تام پرابلم۔ پتہٕ ژوٚٹُس کھور تہِ، پتہٕ ژٔٹٕکھ زنٛگ، پتہٕ ژٔٹٕکھ رونٛکھس تام زنٛگ۔ ایٹ the 11تھ آور، پٔتمہِ جمعہ اوس سُہ مےٚ نِش، تٔمۍ سُنٛد بوے بیٚیہِ جمعہس۔ پٔتمہِ جمعہ کوٚر مےٚ تٔمۍ فون، دوٚپُن، أہنٛدِ آنٛگنہٕ منٛز درٛایہِ چُپکلی، چھَنہ آسان چُپکلی، چُپکلی ٲس، تٔمِس ٲس اکھ زنٛگ ژٔٹِتھ، پٮ۪ٹھٕ اوس کفنہٕ ؤلِتھ سفید، پٮ۪ٹھٕ اوس کٔرِتھ گنٛڈ، یہِ زنٛگ اکھ ٲس ژٔٹِتھ۔ دوٚپُن، یہِ حظ درٛاو از، مگر أمِس چھِ زنٛگ وۄنۍ، زنٛگ مۄکلٲوٕکھ ژٔٹِتھ۔ وٕچھ دَپان، احساس کوٗتاہ چھُ موٗدمُت۔ نفرس آیہِ کرٛیژھِ پٮ۪ٹھ ژٹان ژٹان برابر رونٛکھس تام زنٛگ، مگر ہُہ کرن وول گوٚو نہٕ بیدار، یہِ سحر کرناون وول گوٚو نہٕ بیدار، اما أمِس ہے زنٛگ تہِ آیہِ ژٹنہٕ وۄنۍ، وۄنۍ کڑہا بہٕ نٮ۪بر۔ وۄنۍ درٛاو پانے سُہ نوٚن، پانے کوٚر تِمو کیٛاہ تام اورٕ یورٕ تہٕ بہرحال یہِ درٛاو۔ چھِ سٲنۍ معاملہٕ از، یِم چھِ سٲنۍ حالات از۔ أسۍ کوٚتن تام وٲتۍ؟ از چھُ بوے بٲیِس سحر، بوے چھُ بٲیِس سحر کران۔ دُکاندار چھُ دُکاندارس سحر کران، أمۍ سُنٛد دُکان گوٚژھ نہٕ چلنُے، میون دُکان گوٚژھ چلُن۔ تُہۍ وٕچھِو صحابن ہُنٛد دور، صحابی تہٕ یہوٗدی چھُ دُکاندار، صحابی چھُ دپان خریٖدارس، ژٕ گژھ أمِس یہوٗدِس نِش۔ دٔلیٖل کیٛاہ؟ دپان چھُس، مےٚ آے خریٖدار، أمِس آے نہٕ صُبحن، أمِس تہِ گوٚژھ چولہٕ دزُن۔ از چھُ کٔشیٖرِ ہُنٛد مُسلمان دپان، أمۍ سُنٛد چولہٕ گوٚژھ بنٛد گژھُن، میون چولہٕ گوٚژھ دزُن، أمِس گوٚژھ نہٕ خریٖدارٕے، یہِ گوٚژھ دُکانٕے بنٛد کرُن۔ یہِ چھِ حالات از۔ یِتھٮ۪ن حالاتن اندر کیٛاہ کرِ سٲنۍ دُعا، کیٛاہ کرن سٲنۍ سجدٕ، کیٛاہ کرن سٲنۍ زارٕ پار؟ ییٚتہِ بوے آسہِ بٲیِس، بیٚیہِ آسن نماز گُزار، بیٚیہِ آسن دُعا کران، بیٚیہِ آسن زارٕ پار کران، بیٚیہِ آسن پننِس پانس مُسلمان ونان، پتہٕ آسن اکھ أکِس سحرٕ۔ مگر یُس یہِ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء قدیر پرِ نہٕ ہتہِ لٹہِ صبحٲے، امہِ دۄہس بچایس سحرٕ نِش پروردگار۔ کلونجی ٲسۍزیو کران استعمال، کالا دانا، اجوا کھٔزٕر ٲسۍزیو کران استعمال، بیٚیہِ ٲسۍزیو زیادٕ پران لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک و لہ الحمد وہو علی کل شیء۔ امہِ سۭتۍ چھُ جادوُک اثر کم گژھان، سحرُک اثر کم گژھان۔ قل اعوذ برب الفلق، قل اعوذ برب الناس پوٚر زیادٕ، امہِ سۭتۍ چھُ سحرُک اثر کم گژھان۔ از چھِ حالات واریاہ زیادٕ ابتر واللہ۔ از چھُ پرٛٮ۪تھ طرفہٕ ییٚتہِ تہِ نظرِ گژھان، زٔمیٖن کھنان کُنہِ جایہِ تہٕ سحر، کُلِس دِوان نظر تہٕ سحر آویزان، قبرٕ مُژراوان تہٕ سحر۔ یہِ اوس أکِس ٹھوٗلس منٛز قبرِ منٛز تھوٚمُت سحر۔ انا للہ و انا الیہ راجعون۔ یِتھِس حالاتن اندر چھِ یِم الفاظ ورد زبان۔ بیٚیہِ صُبحن تہٕ شامٕکۍ اذکار ٲسۍزیو ضروٗر پران۔ امام ابن تیمیہ رحمۃ اللہ علیہ چھُ لیکھان، دپان، یُس نہٕ صُبحٕکۍ تہٕ شامٕکۍ اذکار پرِ، یہِ چھُ تیُتھُے یُتھ کانٛہہ جنگس اندر چھُ، مثال، فوجی چھُنہ، اگر یہِ سامان ورٲے ترٛاوہون جنگس منٛز، یہِ کیٛاہ کرِ؟ أمِس ہیٚکہِ کانٛہہ تہِ نِتھ۔ تِتھٕے پٲٹھۍ چھُ نفر یُس نہٕ صُبحٕکۍ تہٕ شامٕکۍ اذکار کرِ، أمِس ہیٚکہِ کانٛہہ تہِ حملہٕ، شیطان، نظرِ بد، سحر، باقٕے معاملات۔ اگر نہٕ یِم صُبحٕکۍ تہٕ شامٕکۍ اذکار ورد زبان، یِم ٲسۍزیو ورد زبان تھاوان، یِم ٲسۍزیو یاد کران، یِم ہیٚچھنٲے نبی رحمتن صلی اللہ علیہ وسلم۔ نبی رحمتن کوٚر بیان صلی اللہ علیہ وسلم، یُس پرن وول بنہِ وضو کرنہٕ پتن لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ ورسولہ، یُس وضو پتہٕ یِم کلمات پرِ، أمِس یِن جنتٕکۍ ٲٹھوَے دروازٕ کھولنہٕ۔ ول سا یپٲری نتہٕ یپٲری گژھ دٲخلِ جنت۔ أہنٛدِ خٲطرٕ کھولہِ ٲٹھوَے دروازٕ پروردگار، یُس وضو کرنہٕ پتہٕ یِم کلمات پرِ۔ یِم کلمات ٲسۍزیو یاد تھاوان، یِم کلمات ٲسۍزیو پرن وٲلۍ بنان۔ یہِ کلمہٕ چھُ وسیٖلہٕ۔ یعنی اگر ژٕ رۄبس کرکھ دعا، پروردگارا، یِہوٚے کلمہٕ اوٚنمَے وسیٖلہٕ، میٲنۍ عبادت کر قبوٗل، میٲنۍ دعا کر قبوٗل، دعا کری قبوٗل ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ اوٕ چھُ مولوی انور کران بیان رحمت اللہ۔ تٔمۍ اوس یِہوٚے حدیث مبارک شاید پوٚرمُت۔ دوٚپُن، ژٕ کٔرۍ زیم کلمُکُے پاس وسیلہ ہٮ۪تھ یۄہے آس۔ رۄبا ژٕ کٔرزیم کلمُکُے پاس وسیلہ ہٮ۪تھ یۄہے آس۔ کرُم نا رسمِ گلزار ژٕ بخشُم یا الہی۔ رۄبا کرُم نا رسمِ گلزار ژٕ بخشُم یا الہی۔ دوٚپُن جدا در دل گیم یِم ژےٚ چھُے معلوم کم چھِم۔ جدا در دل گیم یِم ژےٚ چھُے معلوم کم چھِم۔ برحمت پان دِکھ تار ژٕ بخشُم یا الہی۔ برحمت پان دِکھ تار ژٕ بخشُم یا الہی۔